بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد دوست ساحل احمد بٹ۔ ناظرین محترم، وٕنکیٚس یُس سانہِ لایوُک جُڑنس منٛز مُدعا مقصد چھُ یہِ أکِس دُکھد خبرِ سان۔ ناظرین محترم، تۄہہِ پاوٕ ژٮ۪تھ زِ یِم زن سجاد نشین زیارت شریف جناب حضرت سلطان صٲب بدزگامی رحمتہ اللہ علیہ، ییٚمِکۍ زن سجاد نشین ٲسۍ بشیر احمد شیخ صٲب۔ ناظرین محترم، تِم ٲسۍ کینٛژن وقتن پتہٕ بٮ۪مار تہٕ تَمہِ پتہٕ، چوٗنٛکہِ وٕنکیٚس چھُ یہِ بڑٕ دُکھد سان یِوان وننہٕ زِ یِم زن بشیر احمد شیخ صٲب چھِ سجاد نشین زیارت شریف جناب حضرت سلطان صٲب بدزگامی رحمتہ اللہ علیہ، یِم زن یعنی واریاہ وقتہٕ پٮ۪ٹھٕ سجاد نشین چھِ روٗدمٕتۍ، زیارت شریف یۄس بدزگٲمِس اندر موجود چھُ، تِمو فرمو تشریف ییٚمہِ فٲنی دُنیا منٛز، تِمو فرمو پردٕ ییٚمہِ فٲنی دُنیا منٛز۔ تہٕ ناظرین محترم، تۄہہِ پاوو بیٚیہِ اَکہِ لَٹہِ ژٮ۪تَس، یِم تہِ نٔے دوس اَسہِ سۭتۍ وٕنکیٚس نٔے جُڑان چھِ، تِمن چھُس یہِ خبر وَنان، یہِ دُکھد خبر واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تاکہِ یِم تہِ یار دوس ٲسۍ تِہِنٛدۍ یا تِم تہِ عقیٖدت مندان ٲسۍ یا تِم تہِ یِم سلطان صٲبنِس دربارس اندر یِوان چھِ، تَتہِ حٲضری ترٛاوان چھِ۔ ناظرین محترم، تۄہہِ پاوو ژٮ۪تَس زِ بشیر احمد شیخ صٲب، یِم زن سجاد نشین چھِ زیارت شریف جناب حضرت سلطان صٲب بدزگامی رحمتہ اللہ علیہ، تہٕ واریاہ وقتہٕ پٮ۪ٹھ چھِ تِم سلطان صٲب رحمتہ اللہ علیہ سٕنٛدِس اتھ دربارس منٛز سجاد نشین روٗدمٕتۍ تہٕ لُکن ہٕنٛدۍ دِل مُختٔلِف اندازٕ، مُختٔلِف طریٖقو شاد کٔرمٕتۍ۔ تہٕ ناظرین محترم، مُختٔلِف طریٖقہٕ پنٕنۍ یہِ، یعنی کہِ أسۍ وَنو، ڈیوٹی دِژمٕژ۔ ناظرین محترم، بڑٕ دُکھد سان چھِ پٮ۪وان یہِ خبر تۄہہِ تام واتناونٕچ أسۍ کوٗشِش کران چھِ، یِم زن سجاد نشین چھِ زیارت شریف جناب حضرت سلطان صٲب بدزگامی علیہ رحمہ سٕنٛدۍ، بشیر احمد شیخ صٲب، یِم زن واریاہ وقتہٕ پٮ۪ٹھ چھِ سجاد نشین روٗدمٕتۍ۔ تہٕ خاص طور پر چھِ یہِ کتھ زِ یِم زن سلطان صٲب بدزگامی رحمتہ اللہ علیہ سٕنٛدۍ ٲسۍ یِم، یعنی یِہنٛدِ خاندانٕے سۭتۍ ٲسۍ یِم تعلق تھاوان۔ ناظرین محترم، یہِ لایو گژھِ ہر کٲنٛسہِ أکِس تام واتُن، چاہے سُہ سون بوے چھا ضلعہٕ اننت ناگ پٮ۪ٹھ، چاہے سُہ ضلعہٕ کۄلگامہِ پٮ۪ٹھ چھا، یا چاہے سُہ سرینگرٕ پٮ۪ٹھ چھا، یا تَمہِ نٮ۪بر یِم تہِ أسۍ وٕچھو بڈگام، گاندربل، یِم تہِ تَتھ دربارس منٛز یِوان وٲلۍ یار دوس ٲسۍ، تِمن تام گژھِ ہر یہِ خبر گژھِ، یہِ لایو گژھِ تِمن تام ضروٗری واتُن، تاکہِ تِمن تانہِ واتہِ یہِ دُکھد خبر۔ ناظرین محترم، بڑٕ دُکھد سان چھِ پٮ۪وان یہِ کتھ ونٕنۍ زِ یِم زن زیارت شریف جناب حضرت سلطان صٲب بدزگامی رحمتہ اللہ علیہ سجاد نشین چھُ بشیر احمد شیخ صٲب۔ بڑٕ افسوس سان یہِ کتھ پٮ۪وان ونٕنۍ زِ تِمو فرموو تشریف ییٚمہِ فٲنی دُنیا منٛز۔ ناظرین محترم، مزید کیٛاہ روزِ، نماز جنازہ کر یی تِہُنٛد ادا کرنہٕ، مزید کیٛاہ روزِ، تہن تہِ واتناوو أسۍ تۄہہِ تام۔ تُہۍ روٗزِو سٲنِس یتھ ٹیٖمس سۭتۍ جُڑِتھ۔ ناظرین محترم، یِم تہِ وٕنہِ تہِ اسہِ سۭتۍ نٔے دوس چھِ جُڑان، چوٗنٛکہِ تۄہہِ پاوٕ ژٮ۪تَس زِ بشیر احمد شیخ صٲب ٲسۍ کینٛژو دۄہو پٮ۪ٹھ بٮ۪مار تہٕ ییٚتہِ زن یِہُنٛد علاج اوس چلان JMC اننت ناگ، یعنی کہِ یُس زن ہاسپٹل چھُ، ڈسٹرکٹ ہاسپٹل، ڈسٹرکٹ اننت ناگس منٛز موجود۔ تہٕ وٕنکیٚس یُس زن چھِنہٕ تِم یتھ فٲنی دُنیاہس منٛز، فرمو تِمو تشریف، تِمو فرمو پردٕ یتھ فٲنی دُنیاہس منٛز۔ ناظرین محترم، یِم زن سٮ۪ٹھاہ نیک دِل انسان ٲسۍ، نرم دِل انسان ٲسۍ تہٕ دربارس منٛز روٗزِتھ یِم تہِ مہمان ٲسۍ یِوان سلطان صٲبنِس زیارت شریفس اندر، سلطان صٲبنِس زیارت شریفس اندر، چاہے سۄ برٛٮ۪سوار آسہِ ہا، چاہے سۄ کانٛہہ تہِ وار آسہِ ہا، یِم تہِ تور زائرین ٲسۍ یِوان، یِم تہِ تور عاشق ٲسۍ یِوان، یِم تہِ تور مہمان ٲسۍ یِوان، یِم تہِ تور، چاہے تِم پننہِ کُنہِ کامہِ ٲسۍ ہا، چاہے تِم عاشق ٲسۍ ہا یِوان ببنِس سلطان صٲب بدزگامی علیہ رحمہ سٕنٛدِس زیارت شریفس اندر یِوان ٲسۍ۔ تہٕ سٮ۪ٹھاہ ماے محبت، سٮ۪ٹھاہ قدر ٲس بشیر صٲبنہِ دٔسۍ آسان۔ تہٕ یُس اتیُک منیجمنٹ اوس، یِہُنٛد حُکُم تہِ اوس کہِ یُس تہِ مہمان آسہِ یور یِوان، تٔمِس گژھِ أکِس خاص نظریہ سان مہمان نوٲزی یِنۍ کرنہٕ۔ ناظرین محترم، اگر أسۍ پنٕنۍ کتھ کرو، چوٗنٛکہِ کینٛہہ دۄہ ییٚمہِ ساتہٕ زن عید الاضحیٰ ٲس، تمہِ ساتہٕ سپدیو اَسہِ یِمن سۭتۍ مُلاقات، چوٗنٛکہِ اوس چوٗنٛکہِ حضرت اوس تَمہِ ساتہٕ واریاہ ژیر ٲسۍ گوٚمُت، تہٕ تَمہِ پَتہٕ یِم زَن بشیٖر صٲب چھِ سجاد نشیٖن زیارت شریٖف جناب حضرت سلطان صٲب بدزگامی علیہ رحمہ، یِم زَن سجاد نشیٖن چھُ، تَمہِ پَتہٕ کوٚر اَسہِ یِمو واریاہ زور کہِ تُہۍ بِہِو ییٚتھۍ۔ تہٕ ناظرین محترم، اگر یُس تہِ کانٛہہ تور عاشق اوس، کانٛہہ یار دوس اوس، کانٛہہ تہِ عقیٖدت مندان اوس تَتھ دربارَس منٛز تشریٖف فرماوان، بشیٖر صٲبٕنۍ نظر ٲس تٔمِس مہمانَس آسان اَکہِ خاص نظرِ، اَکہِ خاص نظرِ، یعنی کہِ یۄس تہِ مہمان نوٲزی بشیٖر صٲبنہِ رٔنٛگہِ ٲس کرنہٕ یِوان، واریاہ زیادٕ مہمان نوٲزی، یعنی أسۍ کِتھ کٔنۍ کرو تٔمۍ سٕنٛز، بشیٖر صٲبٕنۍ سۄ مہمان نوٲزی بیان تۄہہِ تام کِتھ کٔنۍ واتناو۔ بَڑٕ دُکھَن سان چھِ پٮ۪وان یہِ خبر وَنٕنۍ زِ یِم زَن بشیٖر احمد شیخ صٲب چھِ، یِم زَن سجاد نشیٖن چھِ روٗدمٕتۍ زیارت شریٖف جناب حضرت سلطان صٲب بدزگامی رحمتہ اللہ علیہ سٕنٛدۍ، تہٕ بَڑٕ واریاہ وقتہٕ پٮ۪ٹھ ٲسۍ تِم سجاد نشیٖن۔ تہٕ خاص طور پر اگر أسۍ تۄہہِ پاوٕ ژٮ۪تَس زِ تِم ٲسۍ سلطان صٲب بدزگامی علیہ رحمہ سٕنٛدِ خاندانَس سۭتی تعلق تھاوان، یعنی تِم ٲسۍ تِمن کورِ ہِنٛدۍ ٲسۍ تِمن، یعنی زامتٕرۍ۔ ناظرین محترم، بڑٕ دُکھد سان چھِ پٮ۪وان یہِ خبر واتناوٕنۍ زِ تِم روٗدۍ نہٕ، بڑٕ افسوٗس سان پٮ۪وان یہِ کتھ وَنٕنۍ زِ تِم روٗدۍ نہٕ یتھ دُنیاہَس منٛز، تِمو فرموو تشریٖف یتھ فٲنی دُنیاہَس منٛز۔ ناظرین محترم، تۄہہِ سارنٕے گُزٲرِش یِوان کرنہٕ، چوٗنٛکہِ تِم ٲسۍ اکھ نیک دِل اِنسان، اللہ تعالیٰ کٔرِن تِمن جنت الفردوس عطا۔ تہٕ تۄہہِ سارنٕے یِوان گُزٲرِش کرنہٕ، تِہنٛدِ خٲطرٕ تہِ کرو أسۍ دُعا، تِکیازِ تِہنٛدِ دٔسۍ چھُ اَسہِ سارنٕے دوستن کانٛہہ نتہٕ کانٛہہ فٲیدٕ تتھ دربارس منٛز اژنہٕ وِزٮ۪ن ووتمُت۔ ناظرین محترم، یہِ ویٖڈیو گژھِ زیادٕ سے زیادٕ شیئر گژھُن، زیادٕ سے زیادٕ گژھِ یہِ لُکن تام واتناونٕچ کوٗشِش کٔرِو یہِ زیادٕ سے زیادٕ لُکن تام، تاکہِ یِم تہِ تور یِوان ٲسۍ یا یِم تہِ کانٛہہ تہِ یار دوس، کانٛہہ تہِ عقیٖدت مندان یُس زن سلطان صٲب رحمتہ اللہ علیہ سٕنٛدِس دربارس منٛز تور یِوان اوس، چاہے سُہ برٛٮ۪سوار اوسا یِوان، چاہے وارس منٛز تشریٖف، کانٛہہ تہِ خٲطِردٲری ہٕنٛز ٲس نہٕ کانٛہہ تہِ سے زیادٕ لُکن تام، تاکہِ سارنٕے لُکن تام یہِ سارنٕے ضلع اننت ناگس سۭتۍ یِوان تہٕ یِم زن سجاد نشیٖن ٲسۍ زیارت شریٖف جناب حضرت سلطان صٲب بدزگامی علیہ رحمہ، تہٕ یِم چھِ تِہنٛدِس خاندانس سۭتی بڑٕ کلوز، خاندانس سۭتی تعلق تہِ تھاوان۔ ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکن تام تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مزید کیٛاہ آسہِ تِہُنٛد نمازِ جنازہ کر یی ادا کرنہٕ، وقت کیٛاہ روزِ، سُہ اپڈیٹ تہِ واتناوو أسۍ تۄہہِ تام۔ تیٖتِس کالس روٗزِو جُڑِتھ۔ تہٕ یِم تہِ دوس وٕنکیٚس کومنٹ سیکشنس منٛز کومنٹ چھِ لیکھان، تہٕ یِمو منٛز چھِ گٹہِ منٛز گاے یِم زن ہوسٹ چلاوان، زاہد فیروز پوٗرۍ، السلام علیکم، وعلیکم السلام۔ تہٕ باقٕے تہِ چھِ کینٛہہ لیکھان، سنگر عمر وانی صٲب، وعلیکم السلام۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر عافیت۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ ناظرین محترم، یہِ ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تاکہِ ہر کانٛہہ یُس تہِ عاشق چھُ، یُس تہِ تَتھ دربارَس منٛز اوس تشریٖف تھاوان، تِمن نِش واتہِ یہِ ویٖڈیو۔ ناظرین محترم، یِم تہِ یار دوس چھِ وٕنکیٚس سٲنِس یَتھ پلیٹ فارمَس منٛز جُڑِتھ، تِمن نِش واتو یہِ دُکھد خبر زِ یِم زَن بشیٖر احمد شیخ صٲب سجاد نشیٖن چھُ، زیارت شریٖف جناب حضرت سلطان صٲب بدزگامی علیہ رحمہ روٗزمٕتۍ چھِ واریاہ وقتہٕ پٮ۪ٹھٕ۔ ناظرین محترم، تِم بڑٕ افسوس سان چھِ پٮ۪وان یہِ کتھ ونٕنۍ زِ تِمو فرموو تشریٖف ییٚمہِ فٲنی دُنیا، چوٗنٛکہِ اگر أسۍ کتھ کرو، تِم ٲسۍ کینٛژن دۄہن پٮ۪ٹھ شدیٖد بٮ۪مار، ییٚمہِ کہِ زن تِہُنٛد علاج اوس چلان GMC Anant ناگ، یعنی کہِ ڈسٹرکٹ ہاسپٹل اننت ناگس اندر۔ ناظرین محترم، وٕنکیٚس چھِ یہِ بڑٕ دُکھد خبر یۄس زن تۄہہِ تام واتناونٕچ أسۍ کوٗشِش کران چھِ۔ تہٕ مزید کیٛاہ روزِ تِہُنٛد نماز جنازہ کر یی ادا کرنہٕ، وقت کیٛاہ روزِ، یہِ اپڈیٹ واتناوو تۄہہِ تام، ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ دِیِو اجازت۔ السلام علیکم۔